اَسَلامُ علیکُم. اُمید چھَس کَران کہِ تُہۍ سٲری ٲسِو پَروَردِگار سٕنٛدِ فضل کَرمہٕ سۭتۍ اَصٕل پٲٹھۍ. آز ہاو بہٕ تۄہہِ دانِوَل کوٚرمہٕ کِتھ کٔنۍ چھِ بَناوان. دانِوَل یِتھ کٔنۍ ناو سۭتی چھُ سَمٕجھ یِوان یہِ کوٚرمہٕ یَتھ منٛز دانِوَل چھِ یِوان ترٛاونہٕ. یہِ کوٚرمہٕ چھُ باقٕے کوٚرمہٕ کھۄتہٕ واریاہ مُختلِف آسان. یَتھ منٛز چھُ دانِوَل تہٕ بیٚیہِ چھِ یِوان یہِ زامہٕ دۄدَس پٮ۪ٹھ بَناونہٕ. دانِوَل کوٚرمہٕ چھُ بَڑٕ لذیٖز تہٕ مَزٕدار آسان. اَتھ چھُ دانِوَل ہُنٛد خاص کر لَذت آسان. ؤلِو وٕچھو یہِ کِتھ کٔنۍ چھِ بَناونہٕ یِوان. یہِ دانِوَل کوٚرمہٕ بَناونہٕ خٲطرٕ چھُ مےٚ اَکھ بوٚڑ سَبٕز دانِوَل بوٚک اِستعمال کوٚرمُت. تیٖل یا گٮ۪و زٕ بٔڑۍ چَمچہٕ, اَکھ ژوٗنٛٹھ لیٚدٕر, اَکھ چاے چَمچہٕ زیُر, ژور رۄنٛگ دان, اَکھ قلم دالچیٖن, شےٚ سَبٕز ٲل, اَکھ بٔڑ ٲل, اَکھ چاے چَمچہٕ ہوٚکھ دانِوَل پیٖسِتھ پاوڈَر, اَکھ چاے چَمچہٕ پیٖسِتھ بٲدیان, پانٛژھ یا شےٚ رُہنہٕ پھٔلۍ, ماز اَکھ کِلوٗ, زامہٕ دۄد اَکھ کِلوٗ, گَنٛڈٕ اَکھ زٲوِل ژٔٹِتھ تہٕ اَکھ چَمچہٕ نوٗن, یا تُہۍ ہیٚکِو پنٛنہِ مَزٕ حِساب اِستعمال کٔرِتھ. وۄنۍ أکِس پرٛیشرَس کُکرَس منٛز چھُ مےٚ یہِ ماز تھوٚمُت. اَتھ منٛز چھِ مےٚ ترٛٲومٕتۍ زٕ گِلاس آب, نوٗن, بیٚیہِ ترٛاووس زیُر, دالچیٖن, رۄنٛگ, سَبٕز ٲل, بٔڑ ٲل پیٖسِتھ دانِوَل تہٕ پیٖسِتھ بٲدیان, بیٚیہِ رُہُن, بیٚیہِ لیٚدٕر, تہٕ اَتھ دِمو لگ بگ أسۍ زٕ سِٹیٖم. تہٕ اوٚتانۍ کَرو أسۍ وۄنۍ زامہٕ دۄد تیار. زامہٕ دۄد چھِ أسۍ یِتھَے کٔنۍ تیار کَرُن یِتھ کٔنۍ أسۍ یَکھنہِ خٲطرٕ تیار چھِ کَران, یعنی کہِ گۄڈنٮ۪تھ دِمو اَتھ تھوڑا چھوپ ہیوٗ تہٕ پَتہٕ کَرون یہِ گیسَس پٮ۪ٹھ, تھاوو ہاے فٕلیمَس پٮ۪ٹھ. تہٕ اَتھ چھُ روزُن اَسہِ کھَلَن کھَلَن کَرٕنۍ تاکہِ یہِ پھَٹہِ نہٕ کِہیٖنۍ. یوٚتانۍ اَتھ گۄڈنِچ گَژھِ کہِ توٚتانۍ چھِ اَتھ برابر روزٕنۍ کھَلَن کھَلَن کَران. یُس یہِ زامہٕ دۄد چھُ, یہِ چھِ أسۍ بِلکُل تِتھَے کٔنۍ تیار کَران یِتھ کٔنۍ أسۍ کٲشِر یَکھٕنۍ چھِ تیار کَران, یعنی کہِ اَتھ چھُ تِتھَے کٔنۍ بِلکُل کھَلَن روزُن کَران تاکہِ یوٚتانۍ یہِ اَتھ گۄڈنِچ گرٛٮ۪کھ یی, تاکہِ یہِ پھَٹہِ نہٕ کِہیٖنۍ ہاے فٕلیمَس پٮ۪ٹھ. ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ اَتھ کھٔژ گۄڈنِچ گرٛٮ۪کھ, تہٕ مےٚ اوس نہٕ اَتھ وٕنیُک تانۍ کٕہٕنۍ تہِ مَصالہٕ ترٛوومُت. تہٕ بیٚیہِ کَرٕ بہٕ تانٮ۪تھ گَنٛڈٕ تیار. تہٕ تیٖلَس منٛز کوٚر مےٚ یہِ گَنٛڈٕ فرٛاے. اگر تۄہہِ پرٛان آسیو تہٕ سُہ گوٚو زیادَے اَصٕل. تہٕ یُتھُے یہِ گَنٛڈٕ گژھِ اَصٕل پٲٹھۍ یی تَلنہٕ, یہِ کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر. توٚتانۍ چھُ ماز تہِ گوٚمُت تیار, سُہ کوٚر مےٚ بنٛد. تہٕ پَتہٕ ترٛاو بہٕ اَتھٕے تیٖلَس منٛز زیُر, بیٚیہِ سَبٕز ٲل زٕ ترٛےٚ, تہٕ یِم کَرہوکھ تھوڑا سا دِمو یِمَن تٔلیُن ہیوٗ. تہٕ پَتہٕ ترٛاوو یہِ ماز, اَتھ دِمو اَتھٕے منٛز أسۍ تھوڑا تٔلیُن ہیوٗ. مازَس دِمو اَتھ تیٖلَس منٛز اَصٕل پٲٹھۍ تٔلیُن, تہٕ پَتہٕ کَرو أسۍ دانِوَل تہِ ترٛاوو أسۍ یَتھ تہِ. دانِوَل کوٚرمَس ترٛاونٕکۍ زٕ طٔریٖقہٕ, یا تہِ ہیٚکِو تُہۍ سیوٚدُے زامہٕ دۄدَس منٛز ترٛٲوِتھ. تہٕ وۄنۍ اگر أسۍ تٔلیُن پھَش چھِ تَتھ دِوان, تَمہِ سۭتۍ چھُ تَتھ واریاہ زیادٕ اَصٕل مَزٕ یِوان, واریاہ اَصٕل سُہ فٕلیوَر نیران تَمیُک. تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ, مےٚ ترٛوو مازسٕے منٛز دانِوَل تہِ, تہٕ اَتھ تہِ دِمو تھوڑا تٔلیُن ہیوٗ. تہٕ بیٚیہِ یُس یہِ گَنٛڈٕ اوس, تَتھ بَنوو مےٚ تھوڑا پیسٹ, تہٕ سُہ تہِ کَرو اِستعمال. یِمَن دۄشوٕنۍ چیٖزَن دِمو أسۍ اِکٹھے تٔلیُن. تہٕ ییٚتٮ۪تھ چھُ مےٚ فٕلیم کَم تھوٚمُت, یعنی کہِ میٖڈیَم فٕلیم تھٲیِو یا کَم, ہایَس پٮ۪ٹھ چھُنہٕ اَسہِ تٔلیُن دیُن کیٚنٛہہ. تہٕ أسۍ دِمو آرام سانٕے یِمَن تٔلیُن. تہٕ بیٚیہِ یِتھ کٔنۍ تُہۍ وٕچھمُت آسہِ, مےٚ دِژ اَتھ صرف زٕے سِٹیٖم. مازَس چھِ یا ترٛےٚ یا ژور سِٹیٖم پٮ۪وان دِنۍ, تہٕ باقٕے رَنَن بہٕ یہِ زامہٕ دۄدَس منٛز رَلٲیِتھ. تہٕ وۄنۍ رَلاو بہٕ یہِ زامہٕ دۄدَس سۭتۍ, یہِ دانِوَل تہٕ بیٚیہِ یہِ ماز, تہٕ تیٖل تہِ ترٛوو اَسہِ اَتھٕے سۭتۍ. تہٕ بیٚیہِ ترٛوو مےٚ یہِ مَٹَن سٹاک, یَتھ منٛز مےٚ اوٚتانۍ مَٹَن یَتھ منٛز اَسہِ اوٚتانۍ پاک دیُت مَٹنَس, تہٕ تَمیُک تھوڑا اوٚڑ گِلاس کھنٛڈ ترٛوو مےٚ, کیٛازِکہِ یَتھ مازَس چھُنہٕ وٕنہِ پوٗرٕ پاکھ لوٚگمُت کہِ, مےٚ دِژ اَتھ زٕے سِٹیٖم, تہٕ بہٕ لَگہِ اَتھ باقٕے پاکھ یَتھٕے منٛز. اَمہِ سۭتۍ چھُ واریاہ اَصٕل مَزٕ گژھان. تہٕ یَتھ سِٹیجَس پٮ۪ٹھ ہیٚکِو تُہۍ نوٗن تہِ وٕچھِتھ. تہٕ لگ بگ أڑِس گَنٹَس تھوٚو مےٚ یہِ بِلکُل سِمَس پٮ۪ٹھ, تہٕ مازَس تہِ لوٚگ اَصٕل پاکھ, تہٕ رَس تہِ چھُ اَصٕل پٲٹھۍ مۄٹیومُت. یہِ چھُ بِلکُل یِتھ کٔنۍ یَکھٕنۍ چھِ آسان بَناوٕنۍ, تِتھَے کٔنۍ چھُ یہِ زامہٕ دۄد یِوان تیار کَرنہٕ. تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ, سُہ دانِوَل کوٚرمہٕ چھِ تیار. اَتھ چھُ بَڑٕ الگ مَزٕ آسان, تہٕ بَڑٕ اَصٕل ڈِفرَنٛٹ اَکھ فٕلیوَر آسان. تہٕ تُہۍ کٔرۍزیو یہِ ریسِپی ضٔروٗر ٹرٛاے. مےٚ ؤنۍزیو کَمٮ۪نٛٹَس منٛز تۄہہِ کِژھ باسیو یہِ ریسِپی. تہٕ بیٚیہِ بٔرۍزیو میٛانہِ چَنلہِ لول سَبسکرایب, لایِک تہٕ شِیَر کَرنہٕ سۭتۍ. وٕچھنہٕ خٲطرٕ شُکریہ. اللہ حافِظ.